دَپان چھُس، ژٕ کیٛازِ چھَکھ یُتھ پیغام رد کران؟ ییٚتیُک بادشاہ چھُے ژےٚ وَنان، مےٚ سۭتۍ کر نِکاح۔ دوٚپمَس، نہ، تِکیٛازِ یہِ چھُ عیٖسٲے۔ بہٕ یَتھ گَرَس منٛز ٲسٕس، سُہ چھُ وحیُک گَرٕ، سُہ چھُ قرآنُک گَرٕ، سُہ چھُ عصمتُک گَرٕ۔ مےٚ چھِ پانہٕ تربیت کٔرمٕژ مظلوٗمِ کربلا۔ سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛدِ خٲطرٕ کیٛاہ چھُ پیغام؟ نتہٕ اگر بادشاہ چھُ، یہِ گژھِ یکدم أمۍ سُنٛد یہِ قبوٗل کرُن، دستگٲری۔ مگر یہِ چھُ ہیٚچھناوان أسۍ کتھ گرس سۭتۍ چھِ مُنسلک۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ کیٛاہ چھُ پیغام؟ سانہِ کورِ ییٚلہِ أمۍ سُنٛد ناو لیکھان، کیٛاہ چھِ لیکھان؟ کنیزانِ حضرت زہرا۔ أمِس چھُ وٕچھِنۍ، بہٕ کرٕ نہٕ تِژھ حرکت کینٛہہ ییٚمہِ سۭتۍ منٛدچھاونہٕ یی فاطمہ زہرا۔ چھُ وٕچھُن۔ کیٛاہ شیٚیِم امام علیہ السلام فرمان، سانیو دوستو، میانہِ خٲطرٕ بٔنۍزیو زیٖنت، نہ کہِ شرمندگی بٔنِو، نہ مےٚ منٛدچھٲیِو۔ پیغام یِہوٚے، اطاعت فاطمہ زہرا۔ یِژھ حرکت نہٕ ییٚمہِ سۭتۍ مسلکٕے گژھِ شرمسار، کورِ مولٕے گژھِ شرمسار، گامٕے گژھِ شرمسار۔ نہ۔ یہِ وزیٖر چھُس وَنان، تیٚلہِ کیٛاہ چھُ اِرادٕ چون؟ دوٚپُس، نہ۔ یہِ بادشاہ گوٚو مُتٲثِر یہِ بوٗزِتھ۔ دوٚپنَس، یہِ کیٛاہ چھے وۄنۍ شرط تھاوان؟ دوٚپُس، یہِ حض چھُ وَنان، اگر یہِ تہِ پَرِ کلمہ لا الہ یہِ بادشاہ گوٚو بڑٕ مُتٲثِر۔ دوٚپُن، یوٗتاہ چھا أمِس یقیٖن محکم تہٕ مستحکم، أمۍ پوٚر کلمہ لا الہ۔ یہِ چھُ اَمہِ گرٕچ تربیت۔ پتہٕ اوس پرٛٮ۪تھ شب أمِس یہِ اکھ اکھ تحفہٕ اَنان۔ شیٖریٖن ٲس نہٕ یِمن تحفن استعمالٕے کران۔ اَکہِ دۄہ پرٛژھُس تٔمۍ شوہرن، دوٚپنس، شیٖریٖن، شاید چھُنہٕ تۄہہِ میٲنۍ تحفہٕ پسنٛد یِوان کینٛہہ۔ دوٚپنس، نہ میانہِ تاجدار، کیٛازِ یِیَم نہٕ پسنٛد؟ دوٚپنس، تیٚلہِ کیٛازِ چھَکھ نہٕ ژٕ استعمال کران؟ مےٚ چھُ وعدٕ کوٚرمُت پنٕنۍ آگن۔ مےٚ چھُ وعدٕ کوٚرمُت امام حسین علیہ السلامن، بہٕ بنٲے ژےٚ اَکہِ دۄہ مہمان، خبر تٔمِس تہِ ما آسن کورِ سۭتۍ، تٔمِس تہِ ما آسن شہزادٕ سۭتۍ۔ بہٕ چھُس یِم تحفہٕ تھاوان اَوَے جمع، بہٕ چھُس یژھان دِلہٕ کھوٗلِتھ کرٕ ہا خدمت امام حسین۔ 24 ؤرین چھُ یِہوٚے حال۔ أمۍ سُنٛد یہِ شوہر وَنان، یہِ خصوٗصاً یُتھُے آفتاب لوسنُک وقت واتہِ، یہِ ہسا ٲس گژھان مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ۔ پَتہٕ ٲس آسان وَدان تہٕ بیٚیہِ یہِ دُعا منٛگان۔ کیٛاہ دُعا؟ اَکہِ لَٹہِ ؤنِو بیٚیہِ۔ وَدان ٲس بٲے ژےٚ پرٛاران پرٛاران مَرَے۔ ژےٚ وازٕ دِتیٛاتھم آگ ؤنِو وۄنۍ تُہۍ اَکہِ لَٹہِ، ہیلو۔ اے، کیٛاہ کرٕ أمِس أسۍ؟ دَپان، اَکہِ لَٹہِ وَنو بیٚیہِ، یہِ چھُ شوق تۄہہِ امام حسین سٕنٛدِ زیارت۔ خۄدا کٔرِنۍ یہِ شوق جلدی سے جلد۔ ؤنِو مےٚ اَکہِ لَٹہِ، ییٚتہِ ما چھُ تار دُعا قبوٗل گژھنَس؟ بس صرف چھُ دِل پھُٹراوُن۔ تِکیٛازِ وٕنکیٚس چھِ نیران زوال۔ اَڑیو کٔر تیٲری، عاشورہ کرو کربلاہَس پٮ۪ٹھ۔ أڑۍ چھِ بیٛاران اربعینَس پٮ۪ٹھ گژھو۔ ییٚلہِ أسۍ اربعینَس پٮ۪ٹھ گژھو کربلا، اَتہِ چھِ اَکھ کَتھ حض مشہوٗر سٲرسٕے عراقَس منٛز۔ یہِ کَتھ وَنہٕ ہا تۄہہِ۔ سُہ کَتھ کیٛاہ چھِ مشہوٗر؟ یِم چھِ دَپان اَتہِ عراقٕکۍ۔ یُس ہسا اربعین کٮ۪ن زوارن ہُنٛد لسٹ چھُ بنان، یہِ ہسا چھُ حضرت عباس۔ اگر یہِ کٲنٛسہِ اربعینس پٮ۪ٹھ گوٚمُت، تٔمِس آسہِ تَمے سوٗنٛچمُت۔ تَتہِ چھُ یہِ عام یہِ کَتھ۔ یہِ ہسا چھُ جناب عباس علیہ السلامٕے اَمِچ ترتیٖب دِوان۔ یُس نہٕ آلو، قسم قسم دِیِو۔ تۄہے تانۍ خبر۔ یا عباس، قسم چھے حضرت سکینہ۔ از کرکھ نا سانٮ۪ن عرضین دستخط؟ آسہِ نا اکھ اربعینہ اَسہِ تہِ نصیٖبس؟ چھا کانٛہہ دپان بہٕ کرٕ آلو، بہٕ گژھٕ بُنیاد باب الحوائج جناب عباس؟ یُس تہِ یور حاجت آسہِ۔ يا أبا الفضل العباس، يا أبا الفضل العباس۔ چلو، یقین گوٚو۔ یِہُنٛدٮ۪ن عرضین گوٚو دستخط۔ اے، کیٛاہ کَرٕ اَسہِ صٲبَس؟ آگ میٛانیو، مُتا بُجھے آگ میٛانیو۔ جناب زہرا کٔرِو یہِ پنُن قبوٗل۔ خدایا شفیع المے باب الحوائج حضرت عباس علیہ السلام۔ ییٚتہِ یَس یِمن کۄچھِ خٲلی، یِمن کۄچھِ خٲلی، علی اصغرُن خٲلی منظور بے شفیع۔ خدایا، ییٚلہِ بٔنہِ کر اولاد صالح عطا۔ یِمن اولاد عطا چھِ کٔرمٕتۍ سانٮ۪ن اولادن سان، سانٮ۪ن کورٮ۪ن سان، خدایا۔ تِم رَچھُکھ عذاب بلا۔ ییٚلہِ زَن پتہٕ ہیٚکوا تُہۍ ؤنِتھ، یُس زن اَسہِ شوق چھُ امام حسین علیہ السلام، ییٚلہِ أچھ ہارنہٕ سۭتۍ گژھِ پوٗرٕ؟ سوالٕے چھُ۔ تُہۍ ہیٚکِو سوال کٔرِتھ، ژےٚ کیٛاہ وجہ؟ تِکیٛازِ شیٚیِم امام علیہ السلام فرماوان، اگر لوٗکن خبر گژھِ کمہِ امام حسین نِنہِ زیارتس کوتاہ بجر، شیٚیِم امام فرماوان، امہِ کِس شوقس منٛز ژلٮ۪کھ زُو نیٖرِتھ۔ أچھ ہارنٕچ چھنہٕ کتھ۔ امہِ کِس شوقسٕے منٛز مرن۔ اگر فکرِ ترِ بجر تہٕ عظمتِ زیارت امام۔ تاکھ شیٚیِمِس امام۔ أسۍ کر جلدی۔ دپان اوس خدایا، بیٚیہِ وُچھہن سُہ شہزادٕ، سُہ سپدِس آزاد یَسہِ ناو سپدِ۔ بیٚیہِ وُچھہن سُہ شہزادٕ سپنِس۔ سُہ شہزادٕ تۄہہِ بوٗزوٕ نا، امام زین العابدین۔ تِکیٛازِ ییٚمہِ دۄہ امام زین العابدین علیہ السلام بدُنیا آو، تَمے دۄہ کٔر یہِ آزاد امام حسین علیہ السلام۔ تَوَے چھِ وَنان، آز اگر 24 ؤری گٔے، بہٕ وُچھہن سُے معصوم یُس زیوُنُے مثلِ آفتاب اوس۔ آز وُچھہن سُہ آفتاب۔ مگر أمِس ما پتہ تتھ آفتابس کیٛاہ چھُ۔ مرزا ابوالقاسمن یہِ کتھ ییٚلہِ ؤنۍ، سپنُس آزاد، سپنِس آزاد یسٕنٛدِ، أمۍ ڈوٚل موضوع۔ دوٚپُن، اما یہِ دُنیا چھُنہٕ کٲنٛسہِ سون چھُنہٕ۔ اما یہِ دُنیا کٲنٛسہِ سون چھُنہٕ۔ سُہ کیٛاہ؟ یعنی یتھ دُنیاہس منٛز یہِ انسان یژھِ تہِ چھُنہٕ گژھان۔ یہِ دُنیا، یہِ دُنیہٕچ رفتار، یہِ چھِ کران اور، کران یور۔ تو اما یہِ دُنیا کٲنٛسہِ سون چھُنہٕ۔ تہِ دوٚپُس أکۍ صٲب، أمۍ کیٛازِ ووٚن یہِ؟ اَتھ چھُ وجہ۔ شاہن واو پاوا اگر وۄنۍ یہِ مےٚ سۭتۍ، بہٕ وَنَس نہٕ کانٛہہ ہن یاد، تِکیٛازِ یوٚتام تُہنٛدٮ۪ن دِلَن ہٕنٛز کَتھ چھِ، تۄہہِ پیٚیہِ کانٛہہ نَتہٕ کانٛہہ پانَے یاد۔ شاہن واو پاوانو، کیٛاہ کیٛاہ چھُ ہاوانو، کیٛاہ کیٛاہ چھُ اما یہِ دُنیا کٲنٛسہِ سور چھُنہٕ۔ شاہن واو پاوانو، کیٛاہ کیٛاہ چھُ ہاوانو۔ یعنی شیرین ہٕنٛدِ نظرِ منٛز چھُ یہِ بادشاہ، نہ؟ یہِ ییٚلہِ درٛاے اَمہِ گرِ، اَمہِ ساتہٕ اوس امام حسین بادشاہ۔ یہِ ییٚلہِ درٛاے اَمہِ گرِ، یہِ شہزادٕ، یہِ اوس پٔزۍ پٲٹھۍ شہزادٕ۔ تٔمۍ سۭتۍ سٲری لل متہٕ لاے کران۔ عرشس پٮ۪ٹھ تہِ ٲس خوشی، فرشس پٮ۪ٹھ تہِ ٲس خوشی۔ گوٚو، أمِس چھِ فِکر یِہوٚے، مگر شاہن واو۔ أمِس کُس وَنہِ اَمہِ فِکرِ منٛز نیر؟ تِکیٛازِ پادشاہ روزی نہٕ وۄنۍ پادشاہ کینٛہہ۔ ییٚلہِ پادشاہ گرٕ منٛز درٛایَکھ، تَمہِ گرُک خاندار چھِ وَتہِ پٮ۪ٹھ آز مُسافِر۔ ییٚمِس شہزاد سٕنٛدِ ناوٕ ژٕ آزاد گٔیَکھ، سُہ چھُے پانہٕ اسیٖر۔ انصاف دیُتُن نہٕ اَتھ جملس کینٛہہ، اَتھ اوسُس یژھان۔ ژٕ ییٚمہِ سٕنٛدِ ناوٕ گٔیَکھ آزاد، سُہ چھُے اسیٖر۔ اسیٖرس کَران ترجمہٕ، مےٚ باسان تۄہہِ کوٚر أمِس۔ اسیٖر گوٚو، سُہ چھُے قیدی۔ دوٚپ مےٚ، یہِ فِکرِ کیٛاہ آز کرناو؟ کُن وَدو نا خلقو بیمارِ کربلا سٕنٛدِ ڈٔکِو۔ اکھ اکھ خۄش کتھا دِیِو نا أمِس امام سٕنٛدِ ناوٕ۔ افسوس تۄہہِ چھِ شانس شُریا۔ یِم پتہٕ پتہٕ چھِو تۄہہِ ما گژھِ زحمت؟ تُہۍ ؤنِو یہِ تٲجیانہٕ۔ شُمرٲنۍ۔ یوٗتاہ شان امام زین العابدین علیہ السلام بوٗزمُت آسیو، یِتھ کٔنۍ کوٚر مرزا ابوالقاسمن شانِ امام زین العابدین علیہ السلام بیان۔ توجہ تٔتھۍ شانس، ییٚمہِ سا یوٗتاہ مرتبہٕ بخش خۄدایَن، شُریا شُمرٕنۍ تٲجیانہِ۔ ایا یہِ چھا انصاف؟ تس لایہِ شُمر تٲجیانہِ۔ تُہۍ ہیٚکِو نا ؤنِتھ، زٲگۍ صٲب کر لٲینس؟ ییٚلہِ قیمت ناو۔ 4 وُہر اوس کربلاہس منٛز امام محمد باقر علیہ السلام۔ ییٚلہِ مجلس اوس کران پوٗنٛژِم امام، پتہٕ ٲسِس اکثر دوست پرٛژھان، اگر تُہۍ ٲسِو کربلاہس منٛز لۄکٕٹۍ، تۄہہِ کیٛاہ چھُو یاد؟ امام اوس ونان، مےٚ چھُ سورُے یاد، تتہِ کیٛاہ گژھِ مٔشِتھ؟ مگر نزاکت وقتٕچ وٕچھو تُہۍ پانے، مگر پانے ونان پوٗنٛژِم امام۔ دوٚپُن، اما زٕ چیٖز مَشَن نہٕ کانٛہہ۔ دوٚپُس، آغا، کیٛاہ زٕ چیٖز؟ دوٚپُن، نہ مَشَم شامے غریبان۔ بیٛاکھ ؤنِو تُہۍ۔ اَسہِ دِل کٔرِو تُہۍ۔ نہ مَشَم شامے غریبان، نہ مَشَم شامُک بازر۔ شامُک بازر چھُنہٕ مےٚ وَنُن، البتہ شامے غریبان چھُ مےٚ وَنُن۔ دوٚپُس، شامِ غریبان کیٛاہ گوٚو؟ دوٚپنَکھ، یِمَن دیُتُکھ نار۔ میون باب اوس بٮ۪مار، تَس ٲسۍ غش گژھان۔ مگر ییٚمہِ ساتہٕ یِمَن نار دیُتُکھ، مےٚ چھُ یاد، میون باب جان اوس جایہِ نمازَس پٮ۪ٹھ نماز پَران۔ تانۍ آو اکھ شخصا، أمۍ لوگ جایہِ نمازس، میون باب گوٚو وٕچھِنۍ پتھر۔ صبر، وننہٕ دِیِو، وننہٕ دِیِو۔ جناب، اِسلامس کیٛاہ گٔیے خدایا، یِمن گرِ بٮ۪مار، یِمن بخش شفا۔ بیٚیہِ آسہِ قبرِ منٛز کوٚڑمُت بٮ۪مار۔ پٮ۪ٹھ پیٚو زایہِ۔ ییٚلہِ تِمے حوٗرٕ درٛایہِ سوٗر بٔنِتھ، تِمن وَن، تُہۍ ؤنِو ٹاٹھیو مےٚ سۭتۍ۔ ییٚلہِ ترٛووُس پاے۔ اے موسیٰ نا چھُس نہٕ پران۔ پٮ۪ٹھ پیٚو زایہِ۔ ییٚلہِ تِمے حوٗرٕ درٛایہِ، ییٚلہِ ترٛووُس پان پٮ۪ٹھ پیٖر زینب۔ ییٚلہِ اَمہِ دۄہ درٛایہِ، تَمہِ دۄہ آسہٕ وَنوان، خوشی ہُنٛد اظہار۔ کَمہِ دۄہ درٛایہِ؟ کَمہِ دۄہ؟ شادِ غریبا۔ اَمہِ دۄہ چھُنہٕ وَنُن کینٛہہ۔ اَمہِ دۄہ چھِ مدد کران یِم چھِنہٕ۔ مےٚ چھَنہٕ پتہ تُہۍ کٔرِوا مدد جنابِ خدا۔ حوٗر چھِ کران مدد جنابِ زینب۔ کیٛازِ جنابِ زینب چھِ فریاد دِوان؟ آ عباس بایو، بہٕ ہسا ظُلمن زیٖنن۔ خواجہ عبداللہ۔ أمِس دوٚپ یتیٖم ناو درٛاو۔ شُمرو، اَسہِ اَتھٕ وولا کیٛاہ چھُنہٕ؟ سکیٖنہٕ دی جانو، ویسے بوے جانو ہو۔ رز کٔرِتھ سٲنِس اِمامس، رز کٔرِتھ جناب زینبس۔ درٛاو یہِ قٲفلہٕ کربلا پٮ۪ٹھ کوفہ، کوفہ پٮ۪ٹھ شام۔ ابن قبر تہِ وَنان چھُس وَنان، شام برونٛہہ چھُ یِوان عسقلان۔ عسقلان کُس اوس روزان؟ ہے بھائی، دَپان ییٚلہِ سُہ وَتِس پٮ۪ٹھ ووت، اَکھ وَتھا گژھان اَکہِ طرفہٕ، بیٛاکھ طرفہٕ عسقلان، بیٛاکھ طرفہٕ شام۔ دَپان مےٚ حض ییٚمِس ظٲلمَس سۭتۍ سرِ حسین اوس، أمِس چھِ وَنان خوٗنۍ بدکار۔ ییٚمۍ راتَس تنوٗرَس منٛز تھوٚو یِوان۔ أمۍ کیٛاہ کوٚر؟ درٛایاو برٛونٛہہ خوٗنۍ بدکار۔ پتھ درٛاو اما امام حسینُن سر۔ خوٗنۍ کران وٕچھِتھ برٛونٛہہ پکنہِ۔ اما سرِ حسین برٛونٛہہ پکان بیٚیہِ درٛاو پتھ۔ دَپان سورُے قٲفلہٕ گوٚو بنٛد۔ نازدار سعدس فریاد یِنہٕ۔ سعدو، ییٚمہِ مکانو سر چھِنہٕ پکانو۔ عمر ابن سعد کیٛاہ کرِ؟ دوٚپُن، ہے، بہٕ کیٛاہ کرٕ؟ أمِس آیہِ خیالات، دوٚپُن، تُہۍ رٔٹِو بٮ۪مارِ۔ اگر کٔرِتھ خشما، عابدیٖن شاہ چھُ میون کونہٕ رٹانے۔ تانۍ اوٚنُکھ سُہ رہنما مظلوما، سُہ اوس ضعفہٕ سۭتۍ رٹانے۔ دوٚپہس، ہو، بۄن ہٕنٛدِ سر کردٕ گٔے نٲزٕ بنٛد۔ ژٕ وَن تہٕ کیٛاہ چھُ وَنان؟ ژٕ چھُکھ اِمام، اگر نٲزٕ بنٛد گٔے، کیٛازِ گٔے؟ وۄنۍ کیٛاہ وَنہِ اِمام؟ اِمامَس چھُ جۄیہِ جۄیہِ وٕچھُن۔ خبر چھے نا ظالمو، خانہ نبوتس تاراج کوٚرُتھ۔ خدا تھٲیِن تِہُنٛد خانہ آباد۔ وٕنکیٚنس سارٕ زانٛہہ، از سارٕ بسہِ۔ امہِ وتہِ پٔکی نہٕ سارٕ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، یہِ چھُ وعدٕ میون، صادق الوعد مارن کے آؤ۔ ادٕ مونتھا میون باب، یہِ چھُ صادق القول، یہِ چھُ صادق الوعد۔ عمر ابن سعد چھُ ونان، یہِ ووٚنُکھ، ژےٚ کیٛاہ چھُے مقصد وننس؟ دوٚپنس، ییٚمہِ وتہِ أکِس وعدٕ دیُتمُت چھُ مےٚ۔ از چھُ ووتمُت یہِ وانہِ زمانو۔ بہٕ بنہٕ چون مہمانو۔ أمۍ چھُ از برونٛہہ 24 ؤری وعدٕ دیُتمُت۔ اوے کٔر نیزن گراے، یہِ چھےٚ وعدٕچ جاے۔ یِہوٚے چھُ عسقلانی۔ یا امام، وۄنۍ کیٛاہ کرو؟ امامن دوٚپُس، یپٲرۍ سرِ حسین پکہِ، اپٲری پکناو۔ وۄنۍ کٔرِو اورٕ، کٲشُر چھُ پکان۔ کوٚت گوٚو؟ کوٚت گوٚو امام، کوٚت گوٚو؟ دوٚپُن، یہِ ووت شیٖن ہٕنٛدِس محلس۔ یُس محلس نیٚبرٕ کنہِ دروازٕ چھُ، أتھی ٹھہریو۔ اوس خبر شاہ حسینس ییٚتہِ شہرس شیٖن روزان، مگر وقت چھُ روزُن، شیٖن کُس وَنہِ؟ حالانکہ 24 ؤرین چھُ یہِ پرٛٮ۪تھ راتہٕ وۄتھان آگام۔ مگر اَمہِ ساتہٕ نِندٕر، أمِس کُس دٔلیٖل؟ اللہ اکبر۔ دوٚپُس، سۄ تَمے رٲژ خوابا چھےٚ نیشانے۔ خوابس منٛز وٕچھان ہورٕ وَنان، مہرِنۍ پتہٕ پتہٕ یہِ زَن، ییٚلہِ خواب وٕچھ، یہِ چھُ دَپان، خوابس منٛز مےٚ کیٛاہ وٕچھ یہِ؟ تس ملک زنے وُزونے، ؤنِو، وۄتھ شیر سامانو، از آے۔ بس ترٛےٚ بند، یِم چھِ لگ بگ 41 بند ؤنۍمٕتۍ مےٚ۔ ترٛےٚ بند ؤنِو گۄڈٕ یِم پسند۔ وۄنۍ امام حسین مظلوم۔ شیرین سُہ خواب وٕچھِتھ حیران گٔیو۔ سُہ وَنہِ وَنان سیٖنہٕ وَرٲے، ہاے ہاے، وٕچھُن نہٕ آز نظرِ۔ نظرِ پٮ۪ٹھ وٕچھِن سَر، سَر وٕچھِن۔ ہاے ہاے۔ دوٚپُن، لۄکُٹ سَرا وٕچھُن۔ دوٚپُن، یہِ کَس ماجہِ آو؟ مےٚ ما ہیوٚت ناو سَر، تۄہہِ چھا پَتہ؟ دوٚپُن، یہِ کَس خاندانَس آو؟ ہاے خۄدایا۔ دوٚپُن، وۄنۍ زَن ٲسۍ ماردار وَنان، اوس سُہ سٲری دَوادار۔ ہاے۔ اما زنانن چھا وٲنۍ نِوانو؟ چھِ سارے شرمدار۔ ہاے ہاے۔ مےٚ کوٚرُکھ اَتھ شہرس طوفان۔ یِم کم مارن آے، ہاے ہاے۔ دوٚپہس، کُس گوٚمُت ییٚتہِ کربلا؟ مول، مول۔ کہ پیش آ۔ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ۔